Allahu Tamam tasmi ta'rif tamhid shukr rabbe kainat ashaq yus rabbe kainat sur haqiqi ma'bud haqiqi masjood shu yemis rabbe kainat sur ashkar ni'mat al-zbarish wa in ta'udu ni'mat allahi la tuhsuha agar insaan ghuzrav ne lage rabbe kainat sur ni'mat zahir gashnes nu shumar bhad ni'mat sahni baapat rabbe kainat an balay musalmat bhad to azim ni'mat sahni baapat rabbe kainat sans sahni hidayat khatr susul wazeh kitab quran majid azim ni'mat sahni khatr rabbe kainat sans ات کتاب سوچ سوزن پیغمبر عظیم صلی اللہ علیہ وسلم بے شمار درود و سلام درود رحمت اسلم اس عظیم پیغمبر صلی اللہ علیہ وسلم اس پر یہیں کہ بدولت اشی نور میلو یہیں کہ سوچ کائنات کھن گٹ دون گو یہیں کہ سوچ انسان اس زندگی ہن مقصد میول انی گئی تمز نبر نیرت کی گاشت سن آو یہ قرآن مجید رب کائنات تن نازل کر امس عظیم پیغمبر صلی اللہ علیہ وسلم هو الذی ینزل علی عبده آیات بینات رب کائنات چھو قرآن مجید اصدر بار بار کافی سمجھاول تنگور نازل بندس بندے خاص محمد رسول اللہ صلی اللہ علیہ وسلم اس پر واضح آیات یعنی قرآن مجید لیخرجکم من الظلمات الی النور تاکہ تائی کئی وعین کئی مز نیبر تائی کئی وی جہالت مز نیبر اور تائی نگاش اس کن درود السلام و سلم اس عزیز پیغمبر صلی اللہ علیہ وسلم اس یسوس اطاعت کامیابی زمانت وَمَنْ يُطِعِ اللَّهَ وَرَسُولَهُ فَقَدْ فَازَ فَوْزًا عَظِيمًا بار بار اس فوزن یم اطاعت قیلن رب سز یم اطاعت قیلن حضرت رسول اکرم صلی اللہ علیہ وسلم رز فَقَدْ فَازَ فَوْزًا عَظِيمًا سوئی شخص شبھڑ کامیہ بھی لبن لیکن یہ کامیہ بھی کمل روکن شمیلن یم اکید توحید سوئی سوئی اکید رسالت سنیش کرن یم پریت معامل سندر رسول اکرم صلی اللہ علیہ وسلم اس فنن رہبر در اغنماش مالن چاہے عبادت آشی یا معاملات آشن چاہے مال کماؤن آشی یا مال خرچاؤن آشی چاہے انفرادی زندگی آشی یا اجتماعی زندگی آشی پریت قدم اس پیٹ پریت معامل سندر زندگی ہی اس پریت شعب اس اندر چھو مکمل نمون موجود لَقَدْ كَانَ لَكُمْ فِي رَسُولِ اللَّهِ اُسْوَةٌ حَسَنَةٌ حمد و سلط و درود و سلام پت مسلمان کے آیت بینات کے علم قرآن مجید تلاوت یہ من اندر گوڑ دیو آئی مبارک شو وَهُوَ الَّذِي جَعَلَ اللَّيْلَ وَالنَّهَارَ خِلْفَةً سرب کائنات شو سزاد یم یہ رات تو دوہ بنائی خلفتن یم آخ ایک اس خاتی یون گوڑش رات یون رات چھ مخلن پچھ دوہ یون دوہ چھ مخلن پچھ رات یون یہ سلسل چھ جاری مگر رب کائنات چھو آخ مقصد آخی دن بیان کر یہ دوہ تا رات یم چھن صرف کماؤن خادر تو شان خادر ہے رب کائنات بنائی اگر چھو رب سنسان آیاتاں اندر رب سنسان نشانیاں اندر گلیش پڑھن شی قرآن مجید تیچو یاخ مقصد تی رب فرماوان رب کائناتاں بنو رات ہنگی آرام خود رب کائناتاں بنو دوہ دوہی روزگار کماؤن خود مگر اصلاً چھو یو دوی مقصدی من بناؤن یعنی آئی یہ کیا نہیں اصلاً چھو رب کائناتاں اشت سمجھاؤن رب کائناتن بنو رات دو ہنچے کس پت بیاخ یون
کیازِ بنوون لمن اراد ان يذكر او اراد شكورا تاکہ یُس یہِ دُمُک تہٕ روزنہِ ہُنٛد ییٚتِس پتہٕ بیٛاکھ یُن چھُ گژھُن چھُ یُس یہِ سِلسِلہٕ پکان چھُ اصل چھُ یہِ وقت دۄہ یُن راتھ یُن یہِ چھُ وقت یہِ وقت دیُت اللہ تعالیٰ ہن کامہِ موٗجوٗب لِمن اراد ان يذكر تٔمِس انسانس تاکہِ یہِ انسان کیاہ کرِ یُس اِرادٕ کرِ نصیٖحت حٲصِل کرنُک تٔمِس چھُ یہِ وقت رۄبہِ کایناتن دیُتمُت عقل مند انسان کرِ اتھ اندر نصیٖحت قبوٗل نصیٖحت حٲصِل او اراد شکورا یا یتھ وقتس اندر کرِ رۄب سُنٛد شُکُر یعنی نصیٖحت قبوٗل کٔرِتھ کرِ وقتُک رُت استعمال انسان یہِ وقت چھُ رۄبہِ کایناتن دیُتمُت یہِ چھِ رۄبہِ کایِنات سٕنٛز نعمت یہِ وقت یُس چھُ گۄڈنیُک چیٖز گوٚو أسۍ سَمجھو یہِ وقت دوٚیِم نوٚمبر بیٚیہِ آیہِ تہٕ بیناتن کُن أسۍ أسۍ وٕچھو کیاہ چھُ یژھان اَسہِ رۄب سَمجاوُن گۄڈنیُک چیٖز گوٚو یُس یہِ وقت چھُ اَتھ مُتعلِق چھِ ترٛےٚ چیٖز اَہم نمبر اکھ گوٚو یہِ چھِ نعمت رۄبہِ کایِنات سٕنٛز یہِ وقت چھُ نعمت رۄبہِ کایِناتن اِنسانَس دیُتمُت دوٚیِم گوٚو یہِ وقت چھُ تیزی سان گُزران ترٛیِم گوٚو یُس گُزریو وقت سُہ چھُنہٕ واپَس یِوان یِم چھِ ترٛےٚ چیٖز زَبردست اَہم اَتھ وقتَس مُتعلِق گۄڈنیُک چیٖز گوٚو یہِ چھُ رۄبَن اَسہِ نعمت دِژمٕژ اَسہِ چھِ بار بار ہمیٖش مُبارک بوزان یَتھ اَندَر بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلمو فرمووُکھ نعمت آلہِ زٕ نعمژٕ چھِ مقبوٗل فیٖہِما کثیٖر من الناس یِمن دۄن نعمتن اندر اکثریت چھِ لاپرواہ آسان غفلتُک شِکار گژھان لاپرواہ چھِ زیادٕ لُکھ یِمنٕے دۄن نعمتن مُتعلِق آسان الصحت والفراغ اکھ گوٚو صحت بیٛاکھ گٔے فرصت وقت یِم چھِ زٕ نعمژٕ تِم یِمن اندر اکثریت غٲفِل چھِ روزان شٔنگتھٕے چھِ روزان پتہٕ ییٚلہِ یِمو منٛز کانٛہہ نعمت مۄکلان پتہٕ چھُکھ تران فِکرِ اتھ کوٗتاہ ویلیوٗ چھُ اوسمُت اَتھ کوٗتاہ قدٕر چھُ اوسمُت اَکھ گوٚو صحت اَتھ صحتَس مُتعلِق چھُ اِنسان تیُتھ کال سیٖریَس روزان فِکِر منٛد آسان یوٚتَن تام یہِ صحت آسان چھُ صحت مۄکلیو پَتہٕ چھُ أمِس فِکرِ تَران یہِ چھُ عظیٖم نعمت حظ اَسہِ تَرِ نہٕ فِلحال فِکرِ اگر اَسہِ وٕچھُن آسہِ صحتُک قۭمَتھ کیٛاہ چھُ یہِ کۭژاہ نعمت چھِ یہِ گژھو أسۍ پرٛژھِنۍ کٲنٛسہِ بٮ۪مار شخصَس اگر کٲنٛسہِ بٮ۪مارَس أسۍ پرٛژھو دَپوس یہِ صحت کۭژاہ نعمت چھِ اگر تٔمِس سورُے دُنیا تہِ آسہِ پَتہٕ آسہِ بٮ۪مار سُہ دَپان زَن تہٕ چھُ سورُے دٔدیوٗنٕے میٛٲنۍ کِنۍ چھُ سورُے نعمت سۄ گٔے آسہِ صحت اگر آسہِ ہا یہِ چھُ تَران تٔمِس پَتہٕ فِکرِ ییٚلہِ تٔمِس یہِ روٚنمُت آسان چھُ یوٚتَن تام اَسہِ آسان چھُ یہِ نعمت توٚتَن تام چھَنہٕ اَسہِ نِش قدر یِتھٕے پٲٹھۍ چھُ دوٚیِم وقت یہِ وقت چھُ یُس زَن نعمت وَننہٕ آو یوٚتَن تام اَسہِ نِش یہِ آسان توٚتَن تام چھِنہٕ أسۍ اَتھ قدٕر کَران ییٚلہِ یہِ وقت اَسہِ نِش نیران چھُ وقت مۄکلان چھُ پَتہٕ کَرِ ہا اِنسان اَتھ قدٕر مگر یہِ چھُ سُہ چیٖز یُس نہٕ واپَس چھُ یِوان اِنسان کَرِ ہا قدٕر پَتہٕ اِنسانَس چھُ یِوان سَمٕجھ یُس اَتھ چھُ ویلیوٗ اوسمُت مگر مۄکلان پَتہٕ گوٚو گۄڈنیُک چیٖز یُس اَسہِ سَمجھُن چھُ یہِ وقت چھُ یہِ چھِ نعمت اَکھ دِژمٕژ رۄبَن یہِ زِندگی ہِنٛز محلت چھِ یہِ چھُ وقتٕے اور یہِ محلت چھُ رۄبہِ کایِناتَن اَسہِ اَکھ نعمت دِژمٕژ اور نعمتَس یوٚتَن تام اِنسان قدٕر کَرِ توٚتَن تام چھُ کامیاب نعمتَس اِنسانَن بے قدری کٔر یہِ چھُ ناکام گژھان دوٚیِم چیٖز گوٚو یہِ نعمت یہِ وقت یُس چھُ یہِ چھُ تیزی سان گُزران یہِ چھُ بیٛاکھ چیٖز یُس اِنسانَس ذہنَس اَندَر گوٚژھ آسُن یہِ آسہِ ہا فِکِر منٛد اَتھ وقتَس مُتعلِق ییٚلہِ أمِس بار بار ذہنَس اَندَر آسہِ ہا یِوان نہ یہِ وقت یُس مےٚ مِلیو یہِ وقت چھُ جلدی جلدی مۄکلان بیٛاکھ یُس سوٗر مےٚ پوٚر سوٗرت العصر یہِ چھِ تَمہِ کِس تفسیٖرَس منٛز کُنہِ ساتہٕ بوزان اِمام رازی علیہ الرحمٰن چھِ اَکھ حکایت أنۍ مٕژ اَکھ شخصا اَکھ اوس یَکھ فروش اَکھ اوس یُس یَکھ اوس کٕنان شُشُر اوس کٕنان بازرَس اَندَر گرمہٕ کِس موقعس پٮ۪ٹھ پَتہٕ اوس لُکَن ناگ دِوان لُکو جلدی جلدی یِیِو میون یہِ سرمایہِ چھُ جلدی جلدی مۄکلان یہِ چھُ پِگلان یوٗت تُہۍ جلدی نِیِو تیوٗت چھُس بہٕ کامیاب یوٗت مےٚ وقت یَتھ گژھِ تیوٗت چھُ مےٚ یہِ پہل پہل گٔژھِتھ مۄکلان پِگلان
مےٚ روزِ نہٕ ییٚتہِ کِہیٖنۍ. دَپان اَتٮ۪ن آو مےٚ سَمٕجھ یُس یہِ سرمایہِ چھُ وقتُک سرمایہِ رۄپیہِ کایناتَن دیُتمُت یہِ چھُ اَمہِ یَکھ کھۄتہٕ زیادٕ جلدی جلدی ختم گژھان. اگر یہِ یَکھ فروش اَتھ جلدی جلدی فٲیدٕ تُلہِ نہٕ کینٛہہ وقت واتہِ اَتہِ روزِ آبٕے یوت, أمِس چھُنہٕ پَتہٕ فٲیدٕ. یِتھٕے پٲٹھۍ چھُ یہِ وقت, اگر نہٕ اَتھ وقتَس پٮ۪ٹھ قدٕر گٔیہِ پَتہٕ چھُ اِنسان بیکار, اِنسانَس چھُنہٕ پَشتاونہٕ وَرٲے کانٛہہ چارَے. غرض یہِ وقت یُس چھُ یہِ چھُ جلدی جلدی اِنسانَس نیران. ییٚلہِ وۄنۍ جلدی ژوٚوُس پَتہٕ چھُس نہٕ واپَس یِوان. یعنی یُس اَہم چیٖز اَسہِ ترٛیِم یاد چھُ تھاوُن, یَتھ أسۍ اَکثر بوزان چھِ دَپان گٔیا وقت پھر ہاتھ آتا نہیں, وقت گوٚو سُہن چھِنہٕ واپَس دُبارٕ یِوان. یُس راتُک دۄہ اوس اگر أسۍ کَرو بوٚر تہِ وۄنۍ خرٕچ کَرو, سُہ راتُک دۄہ یی نہٕ واپَس. یہِ چھُ اَہم چیٖز. یی آیہِ سَمٕجھ ییٚمہِ آیتہِ مُبارکہٕ سۭتۍ, یِمو آیاتہِ بیناتو سۭتۍ, یُس أسۍ سورة المنافقون دوٚیِم رکوع چھُ بوزان پَران قرآن مجیٖدَس اَندَر, ییٚتہِ رَب فرماوان یا ایُّہَا الَّذِینَ آمَنُوا اے ایمانُک دعوا کَرَن والیو لا تُلہِکُم اَموالُکُم وَلا اولادُکُم عَن ذِکرِ اللہ, یِنہٕ تۄہہِ غٲفِل کَرنو پَنُن مال تہٕ پَنٕنۍ اولاد رۄب سٕنٛدِ ذِکرِ نِش, رۄب سٕنٛدِ دیٖنہٕ نِش یِنہٕ یِم غٲفِل کَرنہٕ. حالانٛکہِ یِم تہِ چھِ نعمژٕ, مال تہِ چھُ نعمت, اولاد تہِ چھِ نعمت, مگر اگر ژٕ یِمو اَصٕل مقصدِ زِندگی نِش غٲفِل کوٚرُکھ تیٚلہِ چھَنہٕ یِم نعمژٕ پَتہٕ, تیٚلہِ چھِ یِمَن کُنہِ جایہِ قۄرانہِ منٛز چھُ یہِ دُشمن تِمن, تیٚلہِ چھُ یہِ دُشمن تہِ, تیٚلہِ چھُ یہِ فِکر تہِ چانہِ خٲطرٕ اگر نہٕ صحیح استعمال یِمن کوٚرُکھ. اگر ژےٚ رۄب سٕنٛدٮ۪ن حدوٗدن اگر زِندگی گُزٲرٕتھ یِمن چیٖزن ہُنٛد یِم حق چھی تِم نَکہٕ وٲلِتھ تیٚلہِ چھی ژےٚ یِم فٲیدٕ دِوان, نَتہٕ چھی ژےٚ یِم دۄنوَے نعمژٕ دُشمن چٲنۍ. رۄب چھُ فرماوان ییٚلہِ تۄہہِ یِم رۄب سٕنٛدۍ سِدرِ نِش غٲفِل کٔرِو, اگر تۄہہِ غٲفِل گٔیوٕ, اگر تۄہہِ وۄنۍ نِندرٕے پیٚیوٕ, تۄہہِ روٗد نہٕ اَصٕل مقصد یادٕے, تۄہہِ روٗد وقت ژَلان, تۄہہِ روٗد نہٕ خیالٕے, وَمَن یَفْعَلْ ذٰلِکَ فَأُولَٰئِکَ هُمُ الْخَاسِرُونَ. یُس یہِ رۄپیہِ شۄپراوان زِندگی اَندر صرف مالَس اولادن سۭتی مَس وقت مۄکلان, رۄب فرماوان فَأُولَٰئِکَ هُمُ الْخَاسِرُونَ, یِمَے چھِ خسارَس تہٕ گاٹَس اَندر یِم لُکھ. وَأَنفِقُوا مِمَّا رَزَقْنَاكُم مِّن قَبْلِ, اور خرچٲیِو رۄپیہِ کایِنات چھِ دِتمٕتۍ منٛز اَمہِ برونٛٹھ, اَن یَأتِیَ أَحَدَکُم الْمَوْتُ, کہِ پَتہٕ یی تۄہہِ منٛز کٲنٛسہِ موت, فَیَقُولَ رَبِّ لَوْلَا أَخَّرْتَنِی إِلَى أَجَلٍ قَرِیبٍ, دَپَس واے کاش رۄپیہِ کایِنات اَکھ پۄہر مےٚ بیٚیہِ نِیہا یَتھ دُنیاہَس اَندَر, وۄنۍ کَرٕ ہا بہٕ فَأَصَدَّقَ وَأَكُن مِنَ الصَّالِحِینَ, وۄنۍ کَرٕ ہا صدقہٕ خٲرات, وۄنۍ بَنہٕ ہا بہٕ نیکو کار, کاش مےٚ اَکھ پۄہر رۄب دی ہا. مگر رۄب کیٛاہ چھُ فرماوان, وَلَن یُؤَخِّرَ اللّٰهُ نَفْسًا اِذَا جَاءَ أَجَلُهَا, رۄپیہِ کایِنات چھُنہٕ پَتہٕ اَکھ پۄہر تہِ دِوان ییٚلہِ اِنسانَس مُقرر وقت. یہِ چیٖز چھُ اَسہِ سَمجھُن, ییٚلہِ یہِ وقت مۄکلان چھُ پَتہٕ چھُ رۄپیہِ کایِنات اَکھ سیٚکَنٛڈ تہِ اوس علاوٕ دِوان. اَسہِ سَمجھ یہِ چھِ اَسہِ نعمت, مگر یہِ نعمت چھِ جلدی جلدی مۄکلان. یِتھُے مۄکلہِ پَتہٕ ژھارہو اَکھ سیٚکَنٛڈ, سُہ اَکھ سیٚکَنٛڈ میلہِ نہٕ, چھُ بُنیٲدی چیٖز. اَتھ وقتَس اگر اِنسان قدٕر کَرِ نہٕ کِہیٖنۍ, أمِس چھُنہٕ پَشتاونہٕ وَرٲے میلِس نہٕ. وۄنۍ اگر تُہۍ آیتَن کُن یِیِو, کیٛاہ ٲسۍ آیَت, کیٛاہ اوس رۄب یَژھان سَمجاوُن اَسہِ, وَهُوَ الَّذِی جَعَلَ اللَّیْلَ وَالنَّهَارَ خِلْفَتًا, رۄپیہِ کایِناتَن بَنوو یہِ وقت, یہِ راتھ دۄہ أکِس پَتہٕ یِنہٕ وول, مطلب چھُ یہِ وقت دیُت تۄہہِ رۄپیہِ کایِناتَن کَمہِ موٗجوٗب, لِمَن اَرَادَ أَن یَذَّکَّرَ أَوْ أَرَادَ شُکُورًا, تاکہِ اِنسان کَرِ یَتھ منٛز نصیٖحت حٲصِل. یہِ راتھ یہِ دۄہ یہِ وٕچھُن شۄنٛگنہٕ خٲطرٕ تہٕ کَماونہٕ خٲطرٕ. مُسلمانو قۄرانہِ مجیٖدُک اَکھ اَکھ لفظ چھُ اِنسانَس غور فِکِر کَرنٕچ دعوت دِوان. اے اِنسان, ژٕ چھُکھ یَژھان پَنُن فٲیدٕ, تَتھ چھُکھ شک؟ پرٛٮ۪تھ کانٛہہ اِنسان چھُ یَژھان, یہِ چھُ فِطرتَس منٛز بٔرِتھ. اِنسان چھُ گۄڈٕ پَنُن فٲیدٕ ژھانٛڈان, پَتہٕ گوٚو باقٕیَن ہُنٛد فٲیدٕ. بُنیٲدی طور چھُ اِنسان اَمہِ پَنٕنہِ فٲیدٕ خٲطرٕ چھُ اِنسان ییٚلہِ غلط تہِ چھُ کَران, أمِس چھُنہٕ باسنٕے مےٚ کوٚر غلط, بیٚیہِ سُنٛد چھُ أمِس باسان کَتھ باسان. اگر کٲنٛسہِ اِنسانَس وٕچھِتھ معموٗلی خٲمی تہِ, أمِس چھِ أتھۍ سۭتۍ یِوان پَنٕنۍ غلطی چھَنہٕ أمِس أتھۍ یِوان, کیٛازِ تَتھ چھُ وجہ آسان. یہِ چھُ پرٛٮ۪تھ موقعَس پٮ۪ٹھ یَژھان پانَس مُطمعین کَرُن, پانَس فٲیدٕ واتناوُن. پَتہٕ ییٚلہِ یہِ غلط کَرِ تہِ, یہِ چھُ کانٛہہ نَتہٕ کانٛہہ وجہ تَتھ وَنان.
اگر دپان ژے کیٛازِ کوٚرُکھ یہِ غلط یہِ دپان مےٚ اوس یہِ مجبوٗری مےٚ اوس ہُہ مجبوٗری اوے کوٚرُم اصل چھُ یژھان پانس اطمینان دیُن اصل چھُ أمِس نظرِ تل آسان پنُن فٲیدٕ دیرار اسلام چھُ ونان قران چھُ ونان دپان انسان ٹھیٖک چھُ ژٕ چھُکھ یژھان پنُن فٲیدٕ ژھانڈُن ژٕ چھُکھ یژھان بہٕ گژھٕ کامیاب گژھُن ژٕ چھُکھ یژھان مےٚ گژھِ عزت زندگی آسٕنۍ مےٚ گژھِ بہتریٖن زندگی آسٕنۍ یہِ چھُ ٹھیٖک مگر ہنا سونٛچ ژٕ یہِ بہتریٖن زندگی کتھ ونو حقیٖقی عزت کیاہ گوٚو حقیٖقی کامیٲبی کیاہ گٔے یہِ پرٛژھ ژٕ قۄرانِ مجیٖدس ژٕ چھُکھ یژھان بہٕ گژھٕ کامیاب گژھُن ٹھیٖک چھُ اتھ منٛز چھُ حرجہِ سُہ کُس انسان چھُ یژھان کامیٲبی ژٕ چھُکھ یژھان مےٚ گژھِ دُنیا عزت کرُن ٹھیٖک چھُ پرٛٮ۪تھ اکھ انسان چھُ یژھان عزتٕچ زندگی گژھِ آسٕنۍ بہتریٖن زندگی گژھِ آسٕنۍ مالو دولت گژھِ آسُن آسٲیش گژھن آسنہِ ٹھیٖک چھُ مگر کیاہ چھُ صحیح کیاہ چھُ غلط بہتریٖن زندگی ہِنٛز ڈیفنیشن کیاہ چھِ عزتُک تعریٖف کیاہ چھِ سہن پرٛژھ ژٕ قۄرانِ مجیٖدس اور قۄرانِ مجیٖد چھُ یہِ قسم حالن دپان مطلب اصل اِنَّ الانسان لفی خسر قسم چھُ اصلُک اصل چھُ عربیس اندر زمانس تہِ ونان اصل چھُ وقتس تہِ ونان یُس شامہٕ برونٛٹھ وقت اسہِ آسان چھُ تہٕ یِتھ پٲٹھۍ أسۍ ونان چھِ نٮ۪مازِ اصل گوٚو یہِ چھُ وقت علمایہِ کِرام چھِ سمجاوان دپان یُس زن یہِ اصلُک قسم رۄبہِ کایناتن ہوو یہِ چھُنہٕ صرف زمانُکُے یوت قسم بلکہِ اصل مفہوٗم یُس امیُک چھُ اصل مفہوٗم چھُ رۄبہِ کایِنات امہِ مۄحلتُک قسم ونان ول اصل اصل مفہوٗم چھُ انسان یۄس مےٚ مۄحلت ژےٚ دِژٕے ول اصل امہِ مۄحلتُک قسم چھُ مےٚ انسان لفی خسر انسان چھُ بے شک گاٹس اندر خسارس یۄس مےٚ مۄحلت ژےٚ دِژٕے اتھ پٮ۪ٹھ چھُ رۄب قسم ہاوان یہِ چھُ گۄڈنیُک چیٖز سُہ قسم ہاوُن چھَس نہٕ رۄبس ضروٗرت قسم کر چھُ یِوان ہاوُن انسان ییٚلہِ پنٕنۍ کتھ پۄختہٕ بنایہِ پننہِ کتھِ منٛز ییٚلہِ أمِس تٲکیٖد آسہِ پٲدٕ کرُن چھُ قسم ہاوان رۄبہِ کایِنات چھُ قسم ہاوان حالانکہِ رۄبس ٲس نہٕ قسم ہاونٕچ ضروٗرت وۄنۍ چھُ رۄبہِ کایِنات انسان سُنٛد مِزاج وٕچھِتھ تاکہِ یہِ چھُ اکھ اہم کتھا اکھ یہِ گٔژھ أمِس پوٗرٕ دِلس منٛز وسٕنۍ امہِ موٗجوٗب نتہٕ چھُ قۄرانِ مجیٖد چھُ رۄب سُنٛد سُہ کلام یتھ منٛز نہٕ شک کرنٕچ گُنجٲیِش چھِ وۄنۍ ٲس نہٕ کتھٕے رۄب کتہِ تھایہِ قسم رۄبہِ کایِنات چھُ انسان سُنٛد مِزاج وٕچھِتھ انسانس گوٚژھ پوٗرٕ بروس اتھ کتھِ پٮ۪ٹھ گژھُن انسانس گٔژھ دِلس کھننہٕ یہِ کتھ اوے موٗجوٗب چھُ رۄب قسم ہٲیِتھ ونان واریاہ قسم امہِ مۄحلتٕکۍ امہِ آیہِ چھِ واریاہ قسم قۄرانِ مجیٖدس اندر کُجاے ول لیل اذا یغشا رٲژ سُنٛد قسم کُجاے ول نہار اذا تجلا کُنہِ ساتہٕ والشمس والضحاها یعنی مختلف قسم چھُ رۄبہِ کایِنات تھاوان ول فجری ول لیالی نشہِ یا ول ضحا ول لیل اذا سجا اصلن چھِ یِم سٲری مۄحلتٕکۍ قسم رۄبہِ کایِناتن چھِ وۄنۍ مۄحلت دِژمٕژ اتھ مۄحلتس تُلِو تُہۍ رُت فٲیدٕ کیازِ یہِ مۄحلت یُس چھُ یہِ گژھِ نہٕ اچانک تۄہہِ ختم قسم کتھ پٮ۪ٹھ چھُ یِوان ہیٚنہٕ وٕچھو بہٕ کیازِ چھُس ترغیٖبس منٛز وَنان یہِ چھُ اکثر بوزان ول اصل زمانُک قسم زمانُک قسم انسان چھُ گاٹس اندر مےٚ ووٚن تۄہہِ اصل مفہوٗم گژھِ انسانس سمجھ یُن مغز گژھِ سمجھ یُن رۄب کیاہ چھُ یژھان ونُن قسم ہاونٕچ کیازِ چھُ ضروٗرت پیٚوان قسم ہاونٕچ کیازِ چھُ ضروٗرت پیٚوان اوے چھُ ترجمس اندر ونان رۄب دپان امہِ مۄحلتُک قسم کیازِ ژٕ چھُکھ 100% خسارس اندر اگر نہٕ مۄحلتس ژےٚ فٲیدٕ تُلن مگر مۄحلتس کر تُلکھ ژٕ فٲیدٕ ییٚلہِ ژےٚ فِکرِ تری یہِ مۄحلت چھِ اچانک ختم گژھان واجب یہِ مۄحلت یۄس مےٚ رۄبن دِژ یتھ پٮ۪ٹھ رۄب قسم چھُ ہاوان ول اصل یہِ مۄحلت کِتھ پٲٹھۍ چھِ ژلان یہِ مۄحلت کِتھ پٲٹھۍ چھِ مۄکلان تِکھ ہِرس حالس کوٚر چھوڑ مےٚ مت دیس بجیس پھرے نارا قزاق اجل کا لوٹے ہے دن رات بجا کر نکارا انسان ترٛاو یہِ لالچ أتی اصل وٕچھ ژٕ اصل مگر سمجھ ژٕ کیاہ چھُ ژٕ چھُکھ گٔر وٕچھان اتھ گرِ چھُ موم پکان آسان یُس موم پکان چھُ تمِچ یۄس ساوُنٛڈ چھِ نیران سۄ چھِ پِک آسان پِک اتھ چھُ آسان گژھان پِک پِک اکھ اکھ سیکنڈ مۄکلان
یہ سیکنڈ چھ مکل مگر گڈنک چیز چھ یہ ٹک ٹک کار چھ گڈ گسا یہ ٹک ٹک کار چھ بند گسا انسان چھ سمجھی یہ ون اکھ سیکنڈ پونک اچانک چھ بند گسا اکھ وقت چھ گڈ واتن موم چھ آسن پکن ٹک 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 اکھ سٹیپ چھ واتن اکھ موم چھ واتن ٹک گسن چھ بند یہ ٹک کم سٹ چھ گسا یہ موم کم سٹ چھ پکن اچھا سیل پہ کی لگت یہ پی من ضرورت اچھا یہ سیل اک ٹک گھن سیل مجھ تھوڑا بہت مکل بیاکھ ٹک گھن سیل مجھے رس کھنڈ اس مسال ٹک ٹک گھن سی مسال اڑ رس کم اخ سٹیج واقع یہ مسال مکلو ٹک بند مسلمان ولعصر قسم چھ محنت یہ ٹک ٹک ٹھیک گھن دلس ٹوپ ٹوپ یہ گھن شاید ٹک ٹک اس ٹھیک دلس گھن دک دک یہ گھن ہارٹ بیٹس یہ کیا ولعصر ٹھیک گھن ٹوپ ٹوپ کھ ہارٹس اتھ سیل اخ لگت سیل مجھ مسال سہ محبت ولعصر قسم کتک قسم چھ مسال یہ مکل ولعصر قسم چھ محلت یہ مکل اخ ٹک ٹک گسی ٹھ بند چاہے شاہ نبر کن آسی تمہ سات یا اندر کن آس نبر کن اس بولمت مسال مکلو اتنی گھن ٹھیک بند ولعصر ان الانسان لفی ٹھ گنٹس اندر توتن تام یوتن تام مغز امیک فکر تنہی ٹھیک گڑی پہ یہ مسال مکل مسال فکس رپ کائنات دھوت کمس کوتا تھون ات مسال کمس کوتا تھون یہ بیٹری پاور کمس کوتا کتن تام پکہ یہ دل کتن تام دھڑکن امیک پکن یہ انسانس پتہ مگر اصل چیز سیل ہز فکر سیل ہز فکر یہ پتہ سمجھ کت ہنا کر غور میانہ زندگی ہز یہ سیل یہ مکل اگر ٹھہ امیش فکر روزی امیک مطلب گو ٹھیک خسار نش بچ الزین امن وتی ایمانس مجھ فکر بڑھ شاید ایمان گو ویسے اچھی فکر امیش آس مے پہر پہر گھن زندگی ہند اخ اخ دلچ اخ دڑکن اس پکان ام سی مسال پت کن کھڑک یوتن تام میں یہ فکر تر توتن تام چھ بہ کامیاب اور دویم چیز گو رب کائناتن چھ عزرک صحیح درواز بند کر قرآن مجید کھولو رب کائناتن سمجھائی مجھے اخ محلت تہ دس مت ات محلت تلو تھی فائدہ یو تھی بڑھ تاور نش بچو دویم چیز گو رب چھ فرماون اس قرآن مجید پڑھ رب ونی پتہ انسانس دپس اولم نعمرکم ما یتذکر فیہ من تذکر انسان ہیک پگہ عزر کرتی رب اچانک آو موت مے روز دوب مے روز نصیحت قبول کرنے گوشی دنیا کس آوریا رسمس پیش رب فرناون پگہ ون وائن اس انسانس اولم نعمرکم مے آشنا پہ دیزا محلت دسمس دیز ہان دیز نا پہ محلت ما یتذکر فیہ من تذکر یمس نصیحت آنا قبول کریں تمہ خطر کافی یعنی محلت پھر اکس انسان سی خطر کافی بجا نذیر اور پہ آیا تھی کھوسن کھوسن ول سمجھے تھی یہ محلت مکل ات محلت تلو رد فائدہ کیا جیون واپس بہترین اندازس اندر سمجھے حضرت رسول کریم صلی اللہ علیہ وسلم فرمود اللہ علی امرئ اکل اجله حتى بلغ 60 سنه فرموك يمس انسان شيئت بني واس واتن شيئت بني واس مطلب هو يمس كيف سالي وزر الله تعالى من بعد يمس انسان شيئت بني دنيا اسمز واس ين عين بك هكني وزر غيرت دويم چیز وہ یہ چھ نہ اس بھروسے اشیاء شیطان دا وعدہ لیکن یہ مہلت مگر سمروٹی خاطو یہ سیلما مگر شیطان بروٹی لہذا مسلمان ات وقت قدر کریں ات محلت قدر کریں پتہ گھر انسان پشتا ان انسان لفی خسر اگر یہ محلت ات مز گئے تیل بے شک انسانس خسار تل انسانس پشتا ورے کان چارے تیل
اِنسانَس چھُنہٕ کانٛہہ چارَے پَتہٕ أمِس چھُ صرف پَشتاوُن پَتہٕ اگر أمِس یہِ محلتُک یُس وقت رۄپیہِ کایناتَن دیُت وٕچھو دوٚیِم چیٖز چھُ ییٚلہِ أسۍ خسارٕچ کَتھ کَرو دُنیاہَس اَندَر چھِ اَسہِ نِش مُختٔلِف معیار أکِس اِنسانَس چھُ باسان اگر مالَس منٛز کٔمی گٔے تہٕ خسار گوٚو بیٚیِس اِنسانَس چھُ باسان اگر بٮ۪مار دٲری گَرَس منٛز آسہِ تہٕ خسار چھُ حالانکہِ یِم تہِ چھِ خسارٕے مطلب بٔڑۍ خسار گٔے نہٕ یَتھ ٹاونَس اَندَر اِنسان لَگہِ اگر أمِس وقت یہِ بٔڑ مۄحلت یۄس رۄبَن دِژ اگر اَتھ منٛز یہِ شٲمِل روٗد اگر اَتھ وقتَس اِنسانَن بےٚ قدری کٔر یَتھ بٔڑِس ٹاونَس منٛز یہِ پَتہٕ پھَسہِ سُہ چھُ بوٚڑ ٹاوُن رۄب اَصٕل پٲٹھۍ قۄرانَس منٛز سَمجاوُن اور تَتہِ چھُ پَتہٕ باسان یِم دُنیٲوی طور یہِ نۄقصان یہِ چھُنہٕ تیوٗت بوٚڑ مَسلہ یہِ چھُنہٕ بوٚڑ خسار کِہیٖنۍ بعض اوقات چھُ اِنسانَس رۄپیہِ کایناتَن آسان کٲنٛسہِ اِنسانَس لیوٚکھمُت اللہ تعالیٰ یَتھ جنتَس اَندَر تھوٚد درجہِ اِنسانَس چھُ آسان کٲنٛسہِ اِنسانَس رۄبَن تھوٚمُت جنتَس منٛز تھوٚد درجہِ مگر عمل یۄس سُہ کَرُن چھُ آسان سۄ عمل چھَنہٕ تَتھ برابر آسان یعنی اِنسان چھُنہٕ پَننہِ عملہِ سۭتۍ ہٮ۪کان تور وٲتِتھ رۄبَن چھُ آسان أمِس مُقدرَس منٛز تھوٚمُت أمِس دِمو جنتَس منٛز تھوٚد مقام مگر عملہِ منٛز چھِ أمِس تھوڑا کوتٲہی آسان پَتہٕ چھُنہٕ اَمہِ عملہِ ہِنٛدِ سبقہٕ چھُنہٕ یہِ مُستحق تَمہِ درجُک بَنان پَتہٕ چھُ رۄپیہِ کایناتھ کُنہِ ساتہٕ أمِس دود سوزان اَمہِ موٗجوٗب کُنہِ ساتہٕ چھُ أمِس پریشٲنی اِنسانَس اَمہِ موٗجوٗب تہِ رۄپتراوان دَپان عملہِ سۭتۍ ہیوٚک نہٕ یہِ تور وٲتِتھ بہٕ ترٛاوَس مُصیٖبت اکھ یہِ کَرِ صبر اَمہِ سۭتۍ کیاہ گژھیٚس اَمہِ سۭتۍ واتہِ دود اَوَے موٗجوٗب چھِ أسۍ وَنان یُس یہِ دود چھُ یہِ چھُ بوٚڑ خسار رۄپیہِ کایناتَس نِش کِہیٖنۍ اَصٕل خسارٕ چھُ کیاہ یَتھ پٮ۪ٹھ رۄپیہِ کایناتَن فرمو بے شک چھُ اِنسان خسارَس اَندَر وٕچھِو ییٚلہِ أسۍ قۄرانہِ مجیٖد چھُ کھولان قۄرانہِ مجیٖد چھُ پَران أکِس جایہِ چھِ أسۍ پَران کینٛہہ لُکھ چھِ تِم تہِ آسان تِم چھِ رۄب سٕنٛز عبادت کَران علا حرفٕن شرطس پٮ۪ٹھ کنڈِشنل یا فٲیدٕ وٕچھِتھ کینٛہہ لُکھ چھِ تِم تہِ آسان تِم چھِ وٕچھان اگر فٲیدٕ چھُ نٮ۪مازِ منٛز تیٚلہِ پَرو اگر أمِس باسیٚو نہٕ اَتہِ چھُم تیوٗت فٲیدٕ درٛاو نہٕ بہٕ گٔیَس مسجِدِ منٛز رۄبَس منٛجو نٮ۪ماز تہِ پَجو منٛز رُت بَنیوس مگر مےٚ آو بیٚیہِ مُصیٖبت بہٕ چھُس نہٕ بیٚیہِ ترٲیِتھ تی چھُ رۄب فرماوان کینٛہہ لُکھ چھِ تِم تہِ آسان تِم چھِ کنڈِشنل عبادت رۄب سٕنٛز کران فاین اصاب خیرون اگر فٲیدٕ ووتُکھ تیٚلہِ چھِ مُطمعین تیٚلہِ گٔے یِم عبادت گُزارٕے تیٚلہِ گٔے یِم دیٖندارٕے فاین اصاب وجہِ اگر کینٛہہ مُصیٖبت آو یِم چھِ أتی نٮ۪ماز کران چھُٹی یِم چھِ أتی پوٚز وَننَس تہٕ حرام کھٮ۪نَس کران چھُٹی رۄب فرماوان خسیٖرت دُنیا دُنیا برباد یِمن لُکن چھُ خسار کیاہ گوٚو رۄب فرماوان یِم لُکھ رۄب سٕنٛزٕے چھِ یِم عبادت کران آمو غیر اللہ سٕنٛز کَرِ نہٕ عبادت نہ یِم چھِ رۄب سٕنٛزٕے عبادت آسان کران مگر کُنہِ کُنہِ ساتہٕ سیٖزنل عبادت کران آ وۄنۍ بیٚٹھۍ وۄنۍ پَرو کُنہِ ساتہٕ یَتھ موقع ہر سیٖزنل یا کنڈِشنل کُنہِ ساتہٕ باسیٚو فٲیدٕ چھُ کٔر کُنہِ ساتہٕ باسیٚو فٲیدٕ چھُ ژھٕنُکھ ترٲیِتھ یِمن مُتعلِق رۄب فرماوان خسیٖرت دُنیا یِم یِم منٛزٕ منٛزَے نٮ۪ماز پَرن منٛزٕ منٛزَے عبادت کَرن خسیٖرت دُنیا دُنیاہَس اَندَر پیوٚٹھ تاوان وَلٲخِرت تہِ دوٚیِم چیٖز گوٚو ٲخرت تہِ گوٚو بُرباد کَتٮ۪ن چھُ رۄب فرماوان وٕچھو اَصٕل چھُ سَمجھُن یِہوے کَتھ رۄب کَتٮ۪ن فرماوان یِم أڑٕ عبادت کَرن ہُہُنٛد چھَنہٕ کَتھٕے یِم نہٕ عبادتھٕے کَرن رۄب چھُ فرماوان یہِ خسار تہٕ تاوان چھُ تِمن لُکن تہِ یِم منٛزٕ منٛز عبادت کَرن آسن یِم نہٕ دۄہے دۄہے عبادت کَرن یِم نہٕ اِستِقامَتَس پٮ۪ٹھ آسن تِہنٛز نہٕ یِم منٛزٕ منٛزٕ عبادت کَرن وٲلۍ چھِ آسان کُنہِ کُنہِ ساتہٕ رۄب فرماوان خسیٖرت دُنیا وَالآخِرَة دُنیاہَس اَندَر تہِ تاوان ٲخرَتَس اَندَر تہِ تاوان ذالِکَ ہُوَ الْخُسْرَانُ الْمُبِیٖن اَصٕل خُسران گوٚو یِہوے یَتھ پٮ۪ٹھ رۄب قسم ہاوان وَالعَصرِ اِنَّ الْإِنسَانَ لَفِی خُسْر سُہ خسارٕ کیاہ چھُ سُہ خسارٕ کَر چھُ گژھان ییٚلہِ نہٕ اِنسان اَتھ مۄحلَتَس لُطفٲیِن چھُ تُلان یہِ چھُ قۄرانہِ مجیٖد اَسہِ سَمجاوان برونٛٹھ پَہم ییٚلہِ أسۍ قۄران پَرو قۄرانہِ مجیٖد چھُ اَسہِ وَنان دَپان وَلا تُلقوا بِأَیْدِیكُمْ إِلَى التَّهْلُكَةِ مُسلمانَن پَنٕنیو اَتھو مہٕ کٔرِو ہلاکَتُک سامان پَنُن پان مہٕ ترٛٲیِو پَنٕنیو اَتھو ہلاکَتَس اَندَر
tabahi andar nuksan as gaat as andar matrayu pandeu atho te pa matlab kya ho matlab wo insaan yush khasaras mas gasan chho yush pani kartu hoti mas yush pandeu atho ye saman karan yush pavan palata aun budu wala tulku bi aidikum ila tahluka ath tafsir as chho ulmai kiraman da khatkashi chharam khatkashi chharam kya pandeu atho ye insaan palun pan halat kele مگر بیاو بشس سمجھن خسار کیا چھو خسار نشکار بچو ورش فکر دارو رب کائنات نو قسم ان الانسان لفی قصر انسان چھ بے شک تاون است گاٹ اسند یکمن چھرو اس کو نو یاد کیسی مثال سمجھن خود رب کائنات فرمو ولا تلقو بعیدیکم الى تعلقا پنو اتھو مت کر تو من پان حالات مسلمان اگر ایک سبب نزول اس وچو اگر نزول سبب وچو ات آیت اس کیا چھو اس کش پور کلیا اس خودا چھتا تاون اس نصیق بھائی اس خودا چھتا فکر کرنی ضرورت اس خودا چھتا ہاتھ پر سر پھسے بھی تا تاون اس اندر یک ربط بھرو انسان چھو بے شک گار اس خسار اس اندر رب کائنات کار کر آیت نازل ولا تلکو بی ایدی کو ملت تعلقا پنیو اٹھو نو کرو پرن پان ہلا مسلمان و ایشو صحابہ کرامن خدا ایشو انصارن خدا ایشو مہاجرن خدا کم سات مسلمان و یہی دین اسلام اس گری بدال اسلام و غریب یہی دین اسلام اس گری مسلمان نو شکر ادن پر دیون مسلمان اس اس کو اس کے حقن زبان پر کلی مے مسلمان اس نے نیوان کنچائی نماز حقن پڑھی کی یہ بلال رضی اللہ تعالی عنہ سے انن پتہ اس سے پر خبر دیو خباب رضی اللہ تعالی عنہ سے انن پتہ اس پر دیمس گھنن تو دوان اندر دو دیو تا وقت اس اندر یہ مسلمانو پنوں پرہ خان چیز قربان کو پنوں مال وقت جان پرہ خان چیز کو قربان اور اسلام وقت وقت سنے گا سر مدینہ سندر وقت گزرنا سوچ سوچ پنوں قربان دیو سوچ پنوں سوری ال عیال دین اس پر قربان کر واد نو کہ اسلام تا درجس اسلام اس میں لو دوت پاور یہ کہ اسلام کر نو اسو مت مکمس یہ اسلام موت بے تو فدا ہی جنگ خیر مسلمانوں کو سوئی مکہ فدا ہی تم مجبور کر یہ تم کر چھے نلوڑی اس مسلمان ہے وقت سالن اوڑی وے بے مسلمان مکہ کو رخ فدا عظیم فتح کر حاصل یہ فضل ربان فرمو اذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله افواجا من چھ کھٹ کھٹ پڑی نماز من چھ لوگ یمن جوک در جوک اسلام اس مس دغه چھ زمان بدلو سکریبی مگری تم پریشانی مگری مگر مگری شکر بتو دوار کار مو ختم یہی مسلمانوں پنو پرہ خان چیز دین اسلام خاطر کرنا یمو تھے بلاد تول یمو تھون عیال فکر تول یمو کو وقت فکر کرو اس دین اسلام وچ اور کرخ کے صاف فکر یہ اسلام بعد نو بلندی کا ائی پتہ یہ اسلام بلندی دا مو ائی پتہ کو صاحب ماشوا دبا وین چھ سا ضرورت جان دی ہن تے کیا جی یہ اس کارو نو اس کے کور اس وین چھ الحمدللہ پر درس نماز نماز جائے وین چھ الحمدللہ پر کا مسلمان گئے دعوت چھوڑو سوری کور اس وین اما وین کر ہم اس تھوڑا پڑھ دی بہت کو بھاگ دے نظر ہت ما اسن تو دے دی تے بھاگ اسن بنجر بھائی نے بھی سو زمین اس بنجر بھائی نو کیا جی تا کو میلو نتا نے وقت وین چھ کی میل چھ تھوڑا وقت وین ما اس اس پر جھال پاں کار وقت پنجس بھاگ اس پنجس کار بار اس نو اس پر جادے پاں اس وقت اسو یم کیا چھ پلان کر یم مت وین سو اس سام رہی یم مگه اسلام نے تو تو پای پر نو پاک پر نماز ہی یہ چھ سری پاشور کرن دبل یہ تا قربانی ضرورت اس تم جتا سارے ائی پ دمو ولی شاد پاں وقت کا نماز کا سو پڑن پر کان چیز اسو کرن قران کا سو پڑن مگر بندی مو جاد پاں وقت من باڑن زراعت سو سنبھالو یم چھ مشورہ یاد کرن رب کائنات چھ تم چھ انه علیم بذات الصدور دل سرائی کے زادن رب کائنات کر وہی نازل دبل مسلمانو کیا مشورہ چھ کرن ولا تلقو بعیدیکم الى تحرک ان پر پان حالات تو
چھُ دپان أسۍ کرو کمٕے پہم فکر دیٖنٕچ أزکہِ پٮ۪ٹھ. یہِ کیاہ گوٚو؟ یہِ گوٚو پنُن پان ہلاکتس اندر ترٛاوُن. تُہۍ کٔرِو غور مسلمانو، یہِ کٕمن چھُ رۄپیہِ کاینات پنٕنۍ؟ اسہِ نے وٕچھی وُنہِ اسلام، اسہِ نے کانٛہہ بربٲنی زادِژ، حالانکہِ أسۍ چھِ تتھ معاشرس اندر ییٚتہِ وٕنکیٚن واریاہ کم اسلام موٗجوٗد چھُ، ییٚتہِ وٕنکیٚن اسلام چھُ غٲبٕے گوٚمُت. گۄڈٕ کرہاو أسۍ ہنا، أسۍ انہاو اسلامُک بہار گۄڈٕ، أسۍ سُدھارہاو پنُن سماج گۄڈٕ، پتہٕ اگر أسۍ دپہاو وۄنۍ تھاوو زیادٕ پہم فکر بادٕچ، پتہٕ ونہا اسہِ وۄنۍ دگہ حالاتہٕ چھُ اگر زیادٕ فکر، مگر أسۍ ہیٚکہِ بڑٲے کٔر أسۍ کتٮ۪ن چھِ؟ تُہۍ وٕچھو أسۍ کۭتیاہ خسارس اندر چھِ اگر یہِ آیت انسانس سمجھ یی، اگر یہِ کتھ انسانس سمجھ یی. رب چھُ ونان یِمن انصارن، یِمن مہاجرن یِمو سورُے قۄربان کوٚر، ییٚلہِ تِم ارادٕ یوت کرن دپان وۄنۍ دِمہو زیادٕ پہم وقت باغس، رب چھُ فرمان تاون تہِ یِمن ہلاکتس اندر گٔژھِو تیٚلہِ اگر زیادٕ وقت تۄہہِ تتھ. مطلب کیاہ گوٚو؟ مطلب گوٚو اگر ہلاکت نِش بچُن چھُے تیٚلہِ چھُے پرٛٮ۪تھ موقعس پٮ۪ٹھ ژےٚ دیٖنس زیادٕ ٹایم دیُن، چاہے یہِ دیٖن اسلام کوٗتاہ تہِ غٲلِب گژھِ، مگر دیٖنہٕ خٲطرٕ گژھِ زیادٕ وقت چون. اتہِ چھُنا انسانس تیٚلہِ سیوٚد پنٕنۍ عقل مٔژراونہٕ یِوان؟ اگر مےٚ رۄپیہِ کایناتن فرمو قسم ہٲیِو ژٕ چھُکھ تاونس اندر، ژٕ چھُکھ گاٹس اندر، اگر مےٚ بچُن چھُ تیٚلہِ کیاہ چھُکھ کرُن؟ تیٚلہِ چھُ مےٚ دیٖنس کُن رجوٗن، تیٚلہِ چھُ مےٚ دیٖنٕچ فِکر تھاوٕنۍ. ییٖژ بہٕ دیٖنٕچ فِکر تھاوٕ تیٖژ تھایہِ میانہِ دُنیاہٕچ فِکر رۄپیہِ کایناتن. موٚٹھ پٲٹھۍ چھُ سبق یِہوے، گرن چھُ ونان زیوٗٹھ پہم، مگر اصل چیٖز چھُ یِہوے، اصل چیٖز چھُ سمجھُن یِہوے، اگر انسانس خسار نِش بچُن چھُ تیٚلہِ چھُ أمِس لٲزمن دیٖنٕچ فِکر کرٕنۍ. اور حدیث مبارکُک مفہوم چھُ، ییٚلہِ انسان رۄب سٕنٛدِ دیٖنٕچ فِکر چھُ کران، رۄب چھُ اَنہِ دُنیاہٕچ فِکر پانے کران. اور دوٚیِم حِصہٕ چھُ حدیث مبارکس، ییٚلہِ انسان دُنیاہٕچ فِکر چھُ کران، دیٖنٕچ فِکر چھُنہٕ کران، رۄبہِ کاینات چھُ أمِس اتھ دُنیاہس منٛز تہِ پتہٕ پریشان. انسان کیازِ پریشان؟ تَمیُک بُنیٲدی وجہ چھُ یِہوے، انسان چھُ صرف دُنیاہس پتہٕ، انسان چھُ صرف دُنیاہس پتہٕ لٔگِتھ ٲخرت فراموش بنیومُت، وقتس ضیا، وقتس ضایہِ کٔرِتھ. مگر رۄبن فرمو، یوٗت یوٗت ژٕ وقتس ضایہِ چھُ کران، یوٚتن تام ژےٚ اتھ وقتس اتھ مولتس منٛز نِندٕر چھے توٚتن تام چھُ گاٹس اندر. مطلب گوٚو، یوٚتن تام ژےٚ خرگوش سٕنٛز یہِ نِندٕر چھے ژٕ گژھکھ کامیاب، اگر ژےٚ بچُن چھُے گاٹو نِش کھسار نِش، امہِ نِندرِ منٛز چھُے ژےٚ بیدار گژھُن، اتھ مۄحلتس چھُے ژےٚ فٲیدٕ تُلُن، یُس مۄحلت پہرٕ پتہٕ پہر ژےٚ کھالُن چھے. پیٛاران وقت مۄکلیو، بُنیٲدی چیٖز چھُ یِہوے سمجھُن. پتہٕ اوس یہِ چھُ اسہِ اکثر بوٗزمُت تہِ، وۄنۍ چھُنہٕ زیادٕ وننُک ضروٗرت. امہِ خسار نِش اگر أسۍ بچو، تمہِ خٲطرٕ چھِ ژور چیٖز تہِ، تِم گوٚو اِلَّذیٖن آمَنوا وَعَمِلُوا الصَّالِحَاتِ وَتَوَاصَوْا بِالْحَقِّ وَتَوَاصَوْا بِالصَّبْرِ. اگر انسان بیدار گوٚو، أمِس آو سمجھ أزکہِ پٮ۪ٹھ کرٕ بہٕ وقتس قدر وۄنۍ، أمۍ کَرِ ژور چیٖز تہِ. تِم ژور چیٖز کیاہ کَرِ؟ نمبر اکھ گوٚو ایٖمان، یہِ بچایہِ پنُن ایٖمان، کیازِ ایٖمان چھُ سُہ چیٖزا اکھ، اگر امِچ حفاظتٕچ فِکر انسان کرِ نہٕ کینٛہہ تیٚلہِ چھُ یہِ دۄہ کھۄتہٕ دۄہ کمٕے گژھان. اگر انسان یژھِ یہِ گژھِ نہٕ بڑُن، تیٚلہِ چھُ یہِ بڑان تہِ دۄہ کھۄتہٕ دۄہ. غرض، اتھ ایٖمانس چھِ فِکر کرنٕچ ضروٗرت. دوٚیِم گوٚو عمل صالحات، عمل چھِ زیادٕ زیادٕ کرنہِ، نیک عملہٕ. ترٛیِم وَتَوَاصَوْا بِالْحَقِّ، یہِ چھُ پانس تامٕے یوت محدوٗد تھاوان. اگر خسار نِش بچُن آسہِ، علماء کرام چھِ سمجاوان، دپان اگر اکھ انسان ایٖمان وول تہِ آسہِ، اگر اکھ انسان عمل کرن وول تہِ آسہِ، پتہٕ اگر نہٕ یہِ باقین تہِ اوس یہِ سبق یاد پاوان، یہِ چھُ تیٚلہِ تہِ خسارس اندرٕے. یِم چھِ ژوروے چیٖز، ژوروے صِفت ضروٗری گژھن آسٕنۍ مُسلمانس، تیٚلہِ ہیٚکہِ سُہ خسار نِش بٔچِتھ. لُکن تہِ وَنُن یہِ چھُ بُنیٲدی چیٖز، اسہِ مۄحلت رۄبن دِژمٕژ، اتھ مۄحلتس تُلو لُطف فٲیدٕ. ژوٗرِم چیٖز گوٚو، اتہِ چھِ پتہٕ سختی تہِ ہیٚکان کُنہِ ساتہٕ دِتھ، اتہِ چھُ آزماوان رۄبہِ کاینات، بہٕ ترٛاوس اتھ سختی، بہٕ وٕچھا یِمن پھیرِ واپس. وَتَوَاصَوْا بِالصَّبْرِ، پتہٕ چھُ صبرُک تہِ آسان تلقیٖن کرُن. ییٚلہِ یِم ژوروے کالٹی آسن، رۄبہِ کاینات کرِ اسہِ انشاء اللہ تعالیٰ دُنہیٖکۍ خسار نِش تہِ بچایہِ، اُخروی خسار نِش تہِ بچایہِ. رۄبہِ کاینات کٔرِنۍ اسہِ سارنٕے کامیاب تہٕ کامران. باقٕے دعوانا الحمدُ اللہ.